شبير الدموع شبير مريح سنة أدا يا صاحي كي تستريح. السلام عليكم ورحمة الله وبركاته. بسم الله الصلاة والسلام على رسول الله وبعد. فاستعذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. تفسير سورة لقمان گڑبوز تلاوت انشاءاللہ ہم پتن کرو اس تفسیر. ولقد آتينا لقمان الحكمة أن اشكر لله ومن يشكر فإنما يشكر لنفسه ومن كفر فإن الله غني حميد. وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون. يا بني إنها مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله إن الله لطيف خبير. يا بني أقم الصلاة وأمر بالمعروف وانه عن المنكر واصبر على ما أصابك إن ذلك من عزم الأمور. ولا تصعر خدك للناس ولا تمشي في الأرض مرحا إن الله لا يحب كل مختال فخور. واقصد في مشيك واغضض من صوتك إن أنكر الأصوات لصوت الحمير. ألم تروا أن الله سخر لكم ما في السماوات وما في الأرض وأسبغ عليكم نعمه ظاهرة وباطنة ومن الناس من يجادل في الله بغير علم ولا هدى ولا كتاب منير. سورة لقمان آية نمبر 14. اللہ تعالیٰ کرم بیان ولا تصعر خدک للناس لقمان وانا پنس نکس گڑ عقیدش تعلیم دیت پتہ آخرت تصور دیت این پتن کینسن عباداتن ونچ کین اخلاقی تعلیمات دیوان لقمان پنس نکس
یمن من گۄڈنِچ تعلیم چھِ ولا تُسعِر خدک للناس، اے میانہِ گوبری یِنہٕ لُکن نِش آسکھ بُتھ پھیران، لُکن نِش آسکھ پنُن روے مُڑان، ولا تمشی فی الارض مرحا، اور یِنہٕ زمیٖنس پٮ۪ٹھ تکبر کرن وٲلۍ سٕنٛدۍ پٲٹھۍ آسکھ پکان، ان اللہ لا یحب کل مختال فخور، بے شک اللہ تعالیٰ چھُنہٕ ہرگز تہِ پسند کران یُس تکبر کرن وول آسہِ، یُس فخر جتلاون وول آسہِ. یُس یہِ لفظ اتھ منٛز چھُ نا تُسعِر، تُسعِر کتھ چھِ ونان عربیس منٛز، اصل چھُ سعرُن، سعرُن چھُ لفظ آمُت عربی لغتس اندر، یہِ چھِ اکھ بیمٲرۍ یۄس اوٗنٛٹس چھِ لگان، اردس منٛز ٲس یہِ لگان یہِ بیمٲرۍ اوٗنٛٹس، اور یہِ ٲس گژھان تٔمِس گردنہِ، سۄ گردنۍ ٲس پتہٕ گژھان اُکھور. بلفاظ دیگر ونو کٲشِر زبانہِ منٛز، أسۍ چھِنا ونان کٲنٛسہِ کٲر ہج آسٕنۍ، امیُک ایپروپریٹ ترجم گژھِ کٲشِر زبانہِ منٛز کٲر ہج آسٕنۍ. عربن اندر چھُ اکھ شٲعر اوسمُت، أمِس چھُ ناو عمر بن حُنَی تغلبی، أمۍ سُنٛد اکھ شعر چھُ ییٚمہِ منٛز اَسہِ فِکرِ چھُ تران یہِ لفظ، یہِ سعرُن کیاہ گوٚو، یہِ کٲر ہج کرٕنۍ کیاہ گٔے. شعر چھُ وکُنا اِزل جبارُ سعر خدا اقمنا له من میلہ فتقبما، وکُنا اِزل جبارُ سعر خدا، یعنی یہِ چھُ شٲعر بادشاہن کُن خِطاب اوسمُت کران، دوٚپمُت أسۍ چھِ تِم جبار، أسۍ چھِ سُہ طاقتور قوم، ییٚلہِ أسۍ وٕچھان چھِ کٲنٛسہِ ہِنٛز کٲر ہج آسٕنۍ، ہر لفظ اَتی وکُنا اِزل جبارُ سعر خدا، ییٚلہِ أسۍ وٕچھان چھِ کٲنٛسہِ چھِ کٲر ہج، اقمنا له من میلہ فتقوما، تیٚلہِ چھِ اَسہِ تگان تٔمۍ سٕنٛز سۄ کٲر ٹھیٖک کَرٕنۍ، لِہذا ژٕ تہِ سونٛچ. یعنی چھِ دمکی اَتھ شعرَس اَندر، اَسہِ چھُنہٕ مقصد شعرَس منٛز کیٛاہ چھُ، مقصد چھُ یہِ وَنُن عرب ٲسۍ لفظ سعرَس کران استعمال کٲر پھِرنہٕ کِس معنیَس منٛز. اور کیٛازِ چھُ اکھ اِنسان پَنٕنۍ کٲر پھِران، یہِ کیٛازِ چھُ پَنٕنۍ کٲر ہج کران، اَتھ چھُ مقصد آسان کہِ بیٛاکھ زانُن حقیٖر، بیٛاکھ زانُن کمتر، بیٚکِس نہٕ کانٛہہ ویلیوٗ دیُن کیٚنٛہہ، بیٚکِس نہٕ کانٛہہ پرٛیارٹی دِنۍ کیٚنٛہہ، یہِ چھُ تَوَے اِنسان پَنٕنۍ کٲر ہج کران. گوٚو قرآنَن کوٚر گۄڈنٮ۪تھٕے، یعنی لُکمانَن پَنٕنِس نیٚچِس یہِ آدابَن اَندَر گۄڈنیُک اَدب، گۄڈنِچ یہِ کیٛاہ چھِ اَتھ وَنان نصیٖحت، کہِ یِنہٕ لُکَن نِش ژٕ آسکھ، یِنہٕ حاجت مَدَن نِش ژٕ آسکھ پَنٕنۍ گَردَن پھِران، یِنہٕ لُکَن نِش آسکھ ژٕ پَنٕنۍ کٲر پھِران. نام اَمہِ پَتَن دوٚیِم نصیٖحت کیٛاہ کٔرنَس، دوٚیِم نصیٖحت کٔرنَس وَلا تَمشی فِی الارض مرحا، یِنہٕ زٔمیٖنَس پٮ۪ٹھ آسکھ تِژھ چالہِ سان، کیٛازِ اِنسان چھُ بیٚیہِ اَکھ بِہیویَر آسان، پَنٕنۍ چال، پَنٕنۍ ڈال، پَنُن پَکنُک طٔریٖقہٕ آسان، مگر اَتھ پَکنہٕ کِس طٔریٖقَس اَندَر گژھِ روزُن درمیان آرام، میان آرام، یہِ گژھِ نہٕ باسُن أکِس گھمنڈی سُنٛد پَکُن کیٚنٛہہ، یہِ گژھِ نہٕ باسُن تٔمِس اِنسان سُنٛد پَکُن یُس زَن زٔمیٖن آسہِ ژَٹان. اور یِتھُے اَکھ مضموٗن کوٚر قرآنَن سورہ بنی اسرائیلَس منٛز تہِ بیان، تَتٮ۪ن ووٚن أمۍ اِنسانَس حقیٖقت کہِ ژٕ چھُکھ یَژھان یہِ زٔمیٖن ژَٹٕنۍ، مگر چٲنۍ حقیٖقت چھِ یہِ، نہ ہٮ۪کَکھ ژٕ یہِ زٔمیٖنٕے ژٔٹِتھ اور نہ ہٮ۪کَکھ ژٕ یہِ پہاڑٕے ژٔٹِتھ، چون کٲم چھِ عاجِز روزُن، چٲنۍ کٲم چھِ تواضع کَرُن، اور ژےٚ چھی شوٗبانٕے بحثیتہِ بنٛد چھُے ژےٚ شوٗبانٕے عاجِزی. کِبریٲیی یۄس چھِ، یۄس عظمت چھِ، سۄ چھِ صرف تہٕ صرف اللہ تعالیٰ شوٗبان. لِہذا یہِ زَن چٲنۍ چال آسہِ، پَتہٕ سۄ چال چٲنِس پَکنَس اَندَر آسہِ، پَتہٕ سۄ چال چانہِ آواز اَندَر آسہِ، پَتہٕ سۄ چال چٲنِس میل جولَس اَندَر آسہِ یا گُفتگوٗوَس اَندَر آسہِ، تکبرو گژھِ نہٕ کانٛہہ تہِ شایبہٕ آسُن تَتھ اَندَر. چانہِ رفتارِ منٛز گژھِ آسٕنۍ عٲجِزی، چانہِ چالہِ منٛز گژھِ آسٕنۍ نرمی، چانہِ چالہِ منٛز گژھِ آسٕنۍ وقار، اَتھ اَندَر گژھِ نہٕ کِبرو غروٗرٕچ چال باسٕنۍ کیٚنٛہہ. أسۍ أمِس یہِ بیٛاکھ نصیٖحت کَران. اَمہِ پَتہٕ چھُس وَنان اِن اللہ لا یحب کل مختال فخور، اللہ تعالیٰ چھُنہٕ ہرگِز تہِ تکبر کَرَن وٲلِس، اور یُس فخر کَران آسہِ، فخر جتلاوان آسہِ، یِتھِس اِنسانَس چھُنہٕ اللہ تعالیٰ پَسنٛد کَران. یہِ چھِ اَکھ دقیٖق فٲیدٕ اَتھ یہِ زَن تکبرَس تہٕ اَتھ فخر جتلاونَس منٛز کیٛاہ فرق.
سورة بني كشفنا سورة النساء سندر كشاشي آية فرمزن آية نمبر شيء تراس مزن يتن رب شو أنا يهوي لقد إن الله لا يحب كل مختال فخول تاتن كاري شيء تفسير أشوني يسي مختال شنا مختال معنا جو خارج كارن برو اور فخور معنا جو خارج كارن بات خارج كارن برو أمي سين غريب سند حاجت ويتكي يا غريب آوز برونسكون حاجت مد آوز برونسكون محتاج آوز برونسكون امكر كور هج یہ گو مختال فخور گو ون اگر ام خرچ کور مگر زندگی بھر امس احسان کس بوجھس تل کن تھو زندگی بھر امس یہ جت لان اگر تم سات بہ ہی محنت اگر بہ احسان کرے چی یہ گومت یہ زندگی بھر امس انسان پتہ احسان جت لان و لہٰذا یتن انسان اللہ تعالیٰ ہرگز تہ پسند کران یمن یت اخلاقی تربیت آسی اخلاقی بگاڑ آسی تم آسن لکن پہ خرچ کرنے وز تہ پن کور حج کران یا ون اگر مجبورانہ طور یمو خرچ کور پتہ آسن زندگی بھری احسان جتلاوان نعم ام پتہ اللہ تعالیٰ کران بیان اور یت لکمان کران پنہ نیچے سے نصیحت وقت سے فی مشق پن وچ یعنی خود آمد تفصیل کر اس اوتام آو کی یم تو تکبر کر یم تو چالی اندر تک وچ آمد کس پڑھ وقت سے فی مشق اور پن یس چھ پکلک معاملہ چھ پن یس چھ چال ڈال چھ پن یس چھ وے آف بیہیویئر چھ ات اندر تھی درمیان آرو وقت زوز من صوتک پن آواز تھی پست ان انکر الاصوات لصوت الحمیر تکیازی آوازن اندر یہ ساری کھت بدترین آواز چھ یوان ماننے سو چھ یوان اکس خر سنز آواز مان گو یتن چھ بیتی کین اخلاقی تعلیمات یمن اندر گوڈنچ تعلیم چھ وقت سید فی مشیق یعنی یل تو زمینس پیٹھ پکک سہ کی پیٹھ پکک یعنی سہ تکبر کرن ول سنز چال پکک یعنی تو باسان اچھے بظاہر کہ تک زمین ٹٹن وول ہرگز نہ اور نمبر ات مزن بیاکھ اخ فائدہ گا حاصل آئی مزن وقت سے فی مشق مز امی مطلب گو نا مومن کیا پکان یہ نندر موت مومن کیا زن آپ بسان واو دکا یہ تو یہ گھن وی اکس مشہور واقعہ صدر سے آمت اخ صحابی اس پکان امس گو بتھ ملاقات سیدنا عمر رضی اللہ تعالیٰ عنہ ست سیدنا عمر رضی اللہ تعالیٰ عنہ یم سات اہم چال وچ ام ترم مرد بہرحال یہ آو پیغمبر صوبس نش علیہ الصلوۃ والسلام نش امہ پتہ وون پیغمبر صوب کت پہ ہن گئی دلیل امہ حض لوگ مے دلا وجہ سیدنا عمر یل بلاؤن آو تہ کیا چھو یمس سن زیادتی کرم سیدنا عمر وت یا رسول اللہ صلی اللہ علیہ وسلم یس حض ام سن چال اس زناز اخ بیمار انسان پکان مومن نہ حض گھن آسن امہ آئی یوت بیمار یوت سست یوت لیزی گو اتر فکری نہ تکبر چال کریں استعمال اور نہ تم آئی تہ پکن کہ انسان باسی کہ امس اگر معمولی ہوا دکی یہ ہواس من وڑ یہ حدیث اندر آو نا المؤمن القوی خیر و احب الی اللہ من المؤمن الضعیف اخ طاقتور مومن چھو اللہ تعالی پسند تو بیشو کیا ونان المؤمن القوی خیر یہ بہتر بیشی اللہ تعالی زیادہ پسند تمس مومن سند کھت اس کمزور وچت محدثین کرام مختلف شروحات کرمت کی ایمان ات مراد ایمان قوت مگر اس ہوں یہ ظاہرس پہ تین جسمانی اعتبار تین و لہذا اس مومن چھ یہ گھ آ ونان چال ڈال اندر بڑ چال یہ گھ آ بڑ نشیت یہ گھ آ بڑ ایکٹیو مگر تکبر چال تہ گھن ات ونان درمیانہ رو یہ گھ آ بیلنس اور دم نصیحت کیس کران وقز مین سو تق اس مین چھ ات عربی اندر مین تب عیدیا یہ بعض خطر گھا استعمال یعنی امی مطلب گو نا ٹھین زہن تہ آواز تھز کڑی کہانی یہ مانے شاید امس آو وانا یہ آواز سجے پست گو امس ہمیشہ لت کریں کھ نہ نہ یہ مراد کی مراد چھ یہ چیز کہ معروف طریقہ اندر اکس انسانس آسان کلام طریق وچو پریت کن اللہ تعالیٰ دن پن پن سلیق کلام کرنس کنس ہند کلام آسان واریہ ہائی کنس ہند کلام آسان درمیانس من اور کران پست آواز سان کلام گو سہ گو معروف طریق بیا گو انسان کری بناوٹی کلام اور ات کلامس اندر آکھ دس بلا ضرورت ہے
کنہ ساتن چھ اکس استادس پیوان کریکھ دین تھدی تاکہ بچس اندر کر سہ بیم پد بچس اندر کر سہ ڈانٹ ڈبٹ کن قسم چن سہ بر حرکت کر گو تتن آواز ہن ضرورت یا کن سات پیوان کنسہ رعب کر ات رعبس اندر ضروری آسان آواز مز مچھر تسان ہاں یہ ساؤت لمبی تھی زیادہ پہمت ات اندر آواز یہ مان تمہ وز بر کی البتہ بلا ضرورت یا آواز پھلنگ یا کرکان دان یا یسان سی گھن بوزن یہ صحیح کی بلکہ بت آواز علت بیان کر تاز ان انکر الاسوات لصوت الحمیر آوازن اندر اس بدترین آواز سو کم سن سوان اکس خر سن آواز اور تہ پتہ یہ زن خر سن آواز یہ تھوڑا ڈفرنٹ پہمت باقی جانور نش ایز پر یم زن یمن پہ مثال ریسرچ کران جیسے زالوجسٹ وغیرہ تو یم چھ ونان دپان یہ زن یہ خر چھ امس چھنہ گوڈ پائی آسان مے کمہ سات کت کر ہاں عام جانور کر چھ کران کت عام جانور کر چھ کڑان آواز یل تمس کم بوئی گسی زیادہ چھنا یا یل تمس تھکاوٹ یی امی چھ سہ کلام کران خر چھ نہ معاملے یہ کشر کہاوت خر چھوتہ لوڑ اس بارو تیوت چھ سہ پکناوان دپان یہ خر چھ یہ تمہ وز آواز کھان یم وز نہ ضرورت یہ تہ گھ انسان کڑن تمہ وز آواز یم سات امس بوئی زیادہ یل نہ بور تیادہ کہین یل نہ تھکاوٹ تہین یہ بلا ضرورت کران آواز پہ اہذ آواز اندر سٹھا کراہت اہذ آواز انسانس پسند گھان کی اور اکس حدیث اندر آو یہ زن امام بخاری شنا رحمہ اللہ کتاب بدء الخلق باب خیر ما للمسلم غنم مسلمان سن بہترین مال چھ ژھاوجی حدیث نمبر 3303 نبی علیہ الصلوۃ والسلام کران بیان اذا سمعتم سیاح البیقة یتی کوکر سن آواز بوزان فاسألوا اللہ من فضلہ اللہ تعالی سے جو پن فضل منگان کیا فإنها رأت ملقا تکیاز یہ ام وز ملکس وچان نعم واذا سمعتم نحیک الحمار یل ون تھی خر سن کان گھو بوزان خر سن آواز بوزان فتعوذوا باللہ من الشیطان تیجو شیطانس نش یعنی پناہ طلب کران یعنی اللہ تعالی سے دپان رب می دی شیطان نشن پناہ کیاز فانه را شیطانا تکیاز یہ آسان شیطان وچان گو امی حوالہ تشن مشابہت جائز کہین یا بیس بہرحال یہ حدیث کرنے من کوٹ کی مختصر یہ ون اس یہ خر سن آواز یہ بلا ضرورت آسان ات اندر سہ عجیب پن اس انسانس پسند لہذا یس آواز یس چال یس ڈال یہ گھن انسان اختیار کرن کی یہ مکران لکمان سم نسایا اس پنہ سے نیچو کران ام پہ اللہ تعالیٰ پن کلام یعنی تکمیل کران وہ کیسو آیاتو ست اور یہ آیتن اندر و اللہ تعالیٰ فرمان الم تر ان اللہ سخر لکم کیا یم چھنا وچھان اللہ تعالی ہن چھ مسخر کورمت یہندی خاطر ما فی السماوات و ما فی الارض یہ کیسا آسمانن اندر اور یہ کیسا زمینن اندر و اسبغ علیکم نعمہ ظاہرۃ و باطنہ اور اللہ تعالی ہن کھوج پنی ظاہر نعمت تی پنی پوشید نعمت تی لکن ہند خاطر و من الناس من یجادل فی اللہ بغیر علم اور لکو اندر حس ام پتی تی یم بغیر علم اللہ تعالی سند ذات کس بارس من لڑائی کران مجادلہ کران اور مجادلہ علی وزن مفاعلہ یعنی یہ اندر تقارن تو طرفا ولا ہدا نشیمن کا ہدایت ولا کتاب منیر اور نشیمن کا روشن کتاب گو یمو تریو بغیر اللہ تعالی سندس بارس من جھگڑے کران یتین اس گوڈنک یہ سمجھانا سہ گو یہ مسخر کرن مانا کیا گو مسخر کت ون مسخرس اندر ز مفہوم شامل اخ گو کہ چیز کس تابع کر اور ام پتہ امس مکمل اتھارٹی دین یم طریق سے یہ چیز استعمال کرن خوش گچھی تم طریقہ استعمال بیا گو کس تابع کرن چیز مگر امس نو مکمل اتھارٹی آسی بلکہ سو چیز کرن تت قانونس تت ضابطس تحت یم سی تت فائدہ یہ لیکن انسانس کان اختیار یہ کیا پن تھرو کنٹرول بہ دم دشونی مثال اس گوڈنک چیز یتین انسانس مکمل اتھارٹی یہ ہے ات چیز پنہ طریقہ استعمال کرت تمی مثال جیسے کل جیسے کن جیسے ہاں آب وغیرہ یم ساری چیز ہکان انسان پنہ طریقہ استعمال کرت ات پہ امس سپر اتھارٹی ات امس پاور مگر بیاکھ چیز یہ آمت کن ضابطس تحت کر
لیکن امیچ مکمل اتھارٹی یہ ہے پنہ اعتبار استعمال کرت لیکن چھ سو تھومت انسان سند فائدہ خاطر جیسے آفتاب جیسے زون جیسے اوبر کھتن پتہ رود برساون ان ساری چیز تک مز کہ انسانس ات مز اتھارٹی کی لیکن اچھے وچان یہ زون یہ آفتاب یہ رود پیون یہ اوبر کھتن یہ انسان سند فائدہ خاطر اثر گو یہ مسخر کس مفہومس اندر شامل ام پتن کران رب بیان بی ہسا گری اسی واسبغ علیکم نعمه ظاہرا و باطنا بی ہسا کر انسان خاطر اسی ظاہر نعمت تی اور باطن نعمت تی عطا کچھ سوچ لائک یہ کیا چھ یہ ظاہر نعمت کیا گئی باطن نعمت اچھ مختلف مفسرین مختلف اقوال کر مت کیا سو چھ ونمت ظاہر نعمت گئی یہ زن انسان چھ کیا چھ سونا پنی عقل سیت محسوس کران یا پنی اچھو سیت مشاہدہ کران یم گئی ظاہر نعمت بیاکھ باطن نعمت گئی سہ انسان پنہ نہ مشاہدہ سی نہ عقل سی محسوس کران جیسے انسان سن دل دڑکن یا ونو کہ ونان انسان کھو غذا یہ تو یہ غذا کھان یہ بہان پنہ جائیں یا یہ کیا پن کام کران اندر کت نظام جیسے ڈائجسٹو سسٹم زانان امی ڈائجسٹو سسٹمس پن حصہ یہ کران پانے کنورٹ کن بیاکھ حصہ گا ایکسکریشنس کن ہاں پتہ یہ حصہ یس زن کنورٹ گو پازٹوس کن اور ام پتہ پروٹین پان پید کران ام پتہ یہ وائٹامنز پان پید کران جسمس اندر خون پتہ مقدار کن ملان گو یہ پانے اندر گسان یہ پروسس گو یہ باطن نعمت یہ انسانس یہ ہان یہ وچت کی یہ عقل مز یہ چیز کی اس پٹھن بظاہر لیکن کیا چھ ظاہری نعمت انسان وچان یعنی کلین نش میو حاصل کر ہاں یا اتھے پٹھ آب استعمال یا باقی نباتات جمادات وغیرہ یہ استعمال اڑو یہ کورمت مانا اڑو بیاکھ اخ مانا کورمت مفسرین کرام تم ونان بزتی یہ زن یہ ظاہر نعمت تم ہسا گئی اعضائے جسم جیسے زبان جیسے نس یا اچھ یا کن ہاں یا باقی جسم تم ہسا گئی ظاہری نعمت لیکن باقی نعمت گئی اندر اللہ تعالیٰ تھومت حواس خمسا یعنی اندر فائیو سینس آرگنس سے بیس پانچ چیز کر حاصل مثلاً اچھے زی سی محسوس کران میچر تچھر نس تی سی محسوس کران بو یہ صحیح کراہت واجن بو کن یہ رت خوشبو کن سی بوزان اچھو سی وچان گو کام وچن کام بوزن کام مزہ چکھن کام یہ باطنی نعمت مگر ظاہری زن اعضا یعنی اچھ کن یا زیو وغیرہ ظاہری نعمت تو وچو انسان واتا بزرگی من بظاہر آسان اعضا اتنی مگر اس باطنی نعمت ربن تھومت سن ہاں استعمال کر یعنی یوت زیادہ انسان پتہ بزرگ گھر یہ زن یہ ٹیسٹ سینس آف ٹیسٹ دہ کھو کم یوت زیادہ انسان بجرس کن لمہ تیوت ہیرنگ پاور گھن کم یوت زیادہ انسان بجرس کن لمہ تیوت پتہ اچھن ہن بینائی گھن کم گو اتن ون کہ صرف ظاہری نعمت یوت امس گو باطنی نعمت اختتام گو مختلف اقوال علماء کرام کرم بیان ہو ہر کن معنیس پہ استعمال وہ نعمت ہند احساس گھنٹہ یہ کیا گھر کر یہ گھر اللہ تعالیٰ سن شکر کر یہ توحید بجا ان مگر الٹ کیفیت یہ مشرقین مکان ہم کیا ومین ناچہ میں یوجا دل فی اللہ اور ام پتن اللہ تعالیٰ سند ذات کس بارس من لڑائی بغیر علم وچو وشید اللہ تعالیٰ ونان علم تر سورس علم تر سورس تریو طریقو انسان کا علم کر حاصل کم کم طریق نمبر اخ یا کر ذاتی اجتہاس ذاتی کور ام پور وچ ام کا چیز مشاہدہ کرن ہاں یا ام پور پانے کا چیز ام سے گو امس علم حاصل یا تھی کرانے رحبر سن پہ ضرورت جیسے استاد آسان یا تھی کرم کن کتاب ہن پہ امس ضرورت یہ تم کر قرآن ترشوی چیز بیان یم ومین ناس میں یوجا دل فی اللہ یم تم یم اللہ تعالیٰ سندس ذاتس من لڑائی کر جگڑ کر بحث کر مگر حالت کی بغیر علم نہ ذاتی طور کا علم نہ محنت یا پٹھ ولا ہدن نہ کان رہبر نہ کان استاد ولا کتاب منیر نہ کان کتاب واضح کتاب یم سے تم علم کر حاصل گو ترشوے سورس کہین ام پتہ جگڑ کر یہ انسان کیا ون یہ انسان جاہل جاہل ام سی یہ گو جاہل اور یہ پہ مصیبت جاہل کیا مصیبت جاہل تم علم سورس تم معدوم تم موجود اندر لیکن تمہ پہ دعوی کر رب کت
رب کس گو بہ کیاز مانا رب آخرت کیاز مانا بہ حالانکہ اگر یہ ہمن ترین چیزن ہے یا کام یہ واتا انشاء اللہ ٹھکانس امس تر فکر یہ کائنات سمر یہ زن بیلنس یا یہ کائنات یہ زن تسخیر کورمت یا یہ زن ظاہری بطنی نعمت ہم چھ مین تگن گری کی یہ مے کورمت کی اتھ مون کھا عمل دخل کی یہ سوری کس تائم گیور اور بہ صرف ایز ٹیکر گو مگر امس ترشوین نشن محروم یہ کر اللہ تعالیٰ بیان ولا ہدن ولا کتاب منیر نہ امس کا علم نہ امس کا ہدایت اور نہ امس کا روشن کتاب سبحانک اللہم وبحمدک استغفرک واتوب الیک.